أمس رشد عليه كاش عليه أنا كان مسلمان بوي وشون يمشي بوغس يمشي حسن الأسمر يشو وار سمجھاؤ يشو وار مايجين كنا يشو وار درس قرآن سنا وار درس حديث سنا اگر يمشي درس غير نفرتي كارو تل كام فويدو جگہ مسلمان سو شخصا شيشو شراب جوان أشياء نفرت كري شراب أشياء كذي دائم إسلامي شيء أشياء شراب نفرت كري شراب شراب جوان يمشي نفرت كري دل كي كي يمشي كوي دل كل سمجھائے مش إنسان أشياء مش إنسان سے نفرت تھا وہی اگر اس میں نفرت ہو اس کا سب حساب پر کائنات سے درواز أشياء شراب سے نفرت تھا نہ کہ شراب سے یہ سمجھاؤ یہ بار بار اے بھائی یہ بنا ژٕ رٔلِتھ شخصا اکھ چھُ یہِ چھُ گُمراہ گوٚمُت یہِ چھُ زار گِنٛدان یہِ چھُ بےحیٲیی کران اَسہِ چھِ نفرت أمِس سۭتۍ تھاوٕنۍ اَسہِ چھِ نفرت تھاوٕنۍ زارس اَسہِ چھِ نفرت تھاوٕنۍ بےحیٲیی سۭتۍ نہ کہ أمِس شخصس سۭتۍ اَسہِ چھُ یہِ وارٕ وارٕ راوُن وۄنۍ یِہوٚے تربیت دِتھ اِسلامن تُہۍ ہیٚچھنٲیِو أکِس اکھ تِتھَے پٲٹھۍ چھُ اَسہِ وٕچھُن